رۄپیہِ مینگو۔ یہِ چھِ مینگو سۭتۍ، یہِ گژھان 50 رۄپیہِ۔ گژھان 250 پاو، کباب وچہ۔ 250 پاو۔ مشروٗم گژھان 200 رۄپیہِ پاو۔ یہِ چھُ مشروٗم، 200 رۄپیہِ چھُ یہِ پاو۔ جلیبی گژھان 250 رۄپیہِ پاو۔ ہُہ گژھان 250 رۄپیہِ پاو۔ پِستہٕ۔ نِیَر ملک آنگن مسجد، فتح کدل۔ گوٚو ہَتھ رۄپیہِ۔ یہِ چھُ گژھان 50 رۄپیہِ پاو۔ گوٚو مِکِس ویج وِد مینگو۔ یہِ چھُ مینگو سۭتۍ، یہِ چھُ گژھان 50 رۄپیہِ۔ گژھان 250 رۄپیہِ پاو، کباب وچہ۔ 250 رۄپیہِ پاو۔ مشروٗم گژھان 200 رۄپیہِ پاو۔ یہِ چھُ مشروٗم، 200 رۄپیہِ چھُ یہِ پاو۔ جلیبی گژھان 250 رۄپیہِ پاو۔ ہُہ گژھان 250 رۄپیہِ پاو۔ پِستہٕ۔ نِیَر ملک آنگن مسجد، فتح کدل۔